اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، أسۍ چھِ پران، یہِ چھُ کلاس 7تھ، سبجکٹ کٲشُر۔ ٹاپِک کیٛاہ سا أسۍ پران؟ أسۍ چھِ لداخ پٮ۪ٹھ چِٹھۍ۔ آز پرو یِہوٚے چِٹھۍ أسۍ، کوسچن، یِم سوالات کرو أسۍ پگاہ۔ آز کرو أسۍ اَمہِ چِٹھِ ہٕنٛدۍ، یعنی صحیح الفاظ، کُس الفاظ یِم چِٹھۍ، یِم چھِ دِتھ چھِ، یِم ہسا ہٮ۪کو أسۍ چِٹھِ پٲٹھۍ لیکھِتھ۔ یعنی چِٹھۍ چھُ یعنی اکھ درخواست۔ ٲخٕر، یعنی ترٛیٚیِم سوال، ٲخرس پٮ۪ٹھ دِنہٕ آمتیو لفظو منٛز ژٲرِتھ مُنٲسِب لفظو سۭتۍ بٔرِو خٲلی جاے تہٕ چِٹھۍ کٔرِوُن مُکمل۔ آداب، ییٚلہِ أسۍ کٲنٛسہِ چِٹھۍ لیکھان، پٮ۪ٹھ کَنہِ چھِ لیکھان میرے پیارے دوست، یا کانٛہہ دوستَس، یا مطلب کٲنٛسہِ آسہِ میرے پیارے ابا جان، پَتہٕ چھِ لیکھان سلام۔ یِم چھِ لیکھان بَٹہٕ پٲٹھۍ، یعنی آداب، یعنی آداب، چٲنۍ ڈیش ڈیش وٲژ، اَتھ گوٚو چٲنۍ چِٹھۍ وٲژ۔ یہِ پٔرِتھ گوس بہٕ خۄش زِ بہٕ تہِ ڈیش ڈیش پاس گوٚمُت، یعنی گوٚمُت تہٕ نمبر تہِ چھِن سٮ۪ٹھاہ آمٕتۍ۔ یعنی یہِ پٔرِتھ گوس بہٕ خۄش کہِ زِ بِٹہٕ چھُ پاس گوٚمُت تہٕ نمبر تہِ چھِن سٮ۪ٹھاہ آمٕتۍ۔ مٔنٛزۍ وَنتَم ڈیش ڈیش چھا وارَے، یعنی مٔنٛزۍ وَنتَم افضل چھا وارَے۔ گَرِ نٮ۪بر روٗزِتھ ہا چھُ ڈیش دوستَن ہُنٛد ڈیش ڈیش پھیران۔ یعنی گَرِ نٮ۪بر نیرِتھ ییٚلہِ دوٗر چھُ واریاہَس ٹایمَس روزان، پَتہٕ چھُ اِنسانَس یعنی دوستَن ہُنٛد تہِ گَرِکٮ۪ن ہُنٛد تہِ سَکھ پھیران۔ یعنی اَتھ لَگہِ دوستَن ہُنٛد سَکھ پھیران۔ موسم ڈیش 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 اَتہِ، یعنی موسم کیُتھ چھُ اَتہِ؟ یعنی اَتہِ آسہِ آز ڈیش ڈیش، ییٚلہِ وَنٛدَس منٛز چھُ، اَتہِ آسہِ آز سَکھ تۭر، یعنی لداخَس منٛز چھُ زیادَے تۭر آسان۔ ڈیش ڈیش، ییٚتہِ چھُ وٕشنیر، یعنی کٔشیٖرِ منٛز تہِ چھُ تۭر آسان یِمَن دۄہَن وَنٛدَس منٛز، وَنٛدٕ کالَس منٛز، دَپان ییٚتہِ ہسا چھُ وٕشنیر۔ کَتہِ؟ لداخَس منٛز۔ وۄنۍ لَگہِ ڈیش ڈیش مےٚ کال، یعنی وۄنۍ لَگہِ مےٚ کَمَے کال۔ مارٕچ ڈیش ڈیش برٛونٛہٕے ووتُس بہٕ ڈیش ڈیش سکوٗل، یعنی مارٕچ مۄکلنہٕ برٛونٛہہ ووتُس بہٕ گَرٕ، یعنی بہٕ ووتُس گَرٕ۔ سکوٗل ڈیش ڈیش چھُنہٕ گژھُن، یعنی سکوٗل چھُنہٕ گژھُن۔ ڈیش ڈیش نا چھُنہٕ خاص کینٛہہ یِوان، یعنی پَرنَے نا چھُنہٕ خاص کینٛہہ یِوان۔ کِتاب بیگ چھُ بنٛد، سر ڈیش ڈیش ناراض، یعنی کِتاب بیگ چھُ بنٛد، سر گژھِ نا ناراض۔ ژٕ ڈیش ڈیش۔